اللہ کٔرۍنو دیٖن دُنیا آباد۔ جناب زہرا سلام اللہ علیہا شہیٖد۔ یۄس یہِ پتھر یپٲرۍ چھِ، یپٲرۍ یپٲرۍ عاشقانِ آلِ محمد چھِ، یپٲرۍ یپٲرۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ ودوٕنۍ تہٕ رِوَن وٲلۍ چھِ، تِمن کٔرِن دیٖن دُنیا آباد۔ حضوٗرِ خانہٕ کٔرِن دیٖن دُنیا آباد۔ لول چھُ بنان حضرت سید الشہداء۔ جناب زہرا بٔرۍنو ییٚتہِ تہِ تُہنٛدٮ۪ن اولادن لول، تتہِ تہِ بٔرۍنو تُہنٛدٮ۪ن اولادن۔ یوٚتام یۄس یہِ عزادٲری کٔرٕو، یۄس تہِ فریاد نالہٕ شیون تۄہہِ ژھٔٹۍ، حضرت زہرا سلام اللہ علیہا کٔرِن سٲنۍ یہِ عزادٲری قبوٗل۔ واریاہ محرم گٔے، پرُس کوٚر، پرٲرِس کوٚر، مگر دعا منٛگو، أسۍ چھِ امام حسینس قُبس تل کَنہِ۔ دَپوس، خۄدایا، ییٚمہِ ؤریُک، ییٚمہِ زندگی ہُنٛد تہٕ ییٚمہِ ساتُک یہِ محرم دِ سانہِ زندگی ہُنٛد بہتریٖن محرم قرار۔ آمین۔ صلوات ہسا پٔرِو زون۔ اللهم صل على محمد وآل محمد۔ مےٚ چھُنہٕ پانسٕے پھوران، مگر تۄہہِ چھُ محبت، تۄہہِ چھُ ماے حضرت سید الشہداء سُنٛد۔ مےٚ اگر غلط گژھِ تہٕ تُہۍ شیٖرِو پانے۔ اَمہِ وادی مُقدس بوزان۔ دپان خدایا لن ترانی اَمہِ وادی لن ترانی۔ سٲری ؤنِو مولا سٕنٛدِ زولہٕ، ییٚمِس ییٚمِس یاد چھُ۔ لن ترانی اَمہِ وادی آے پتہٕ کھٮ۪ن بُتھِ کِنۍ پٮ۪ن۔ تَس ؤنِو تِم پتھ روزن۔ تِم دپان خدایا، ٲسۍ یِم کلیم۔ کیٛاہ چھُ کران؟ دِوان چھُنہٕ ژھوٚٹ اَتھ ترٛاوُن۔ بیٛاکھ گِلہ ناو پَنُن۔ دپان خدایا ٲسۍ یِم کلیم۔ ٲسۍ یِم۔ معجز بیان تِم کٔلۍ گٔے۔ کٔلۍ گٔے، یہِ ژٕ ہٮ۪ن وۄنۍ۔ معجز بیان تِم کٔلۍ گٔے۔ دپان خدایا سپٕدۍ سیوٚدُے نار نیران۔ یا اللہ، چانہِ قۄدرت شجر اکھ زرنار۔ نوٗر گژھان نیران۔ کیٛاہ کٔرِو تُہۍ؟ نوٗر گژھان نیران۔ نوٗر گژھان دُشمنن نارے، نارے، دوستن تارے۔ دوستن تارے۔ چون قہر و مہر کارِ کِہیٖنۍ ؤنۍ زِ۔ دُشمنن نارے، دوستن خۄدایا، ژٕے کران جیبِ شب نِش، ژٕے کران جیبِ شب نِش۔ یدِ بیضایہِ صبح ظٲہِر۔ یدِ بیضایہِ پٮ۪وان لوٗسِتھ ستارٕ پٮ۪وان۔ یِتھ موسیٰ سُہ پیش ظٲہِر۔ یِتھ موسیٰ۔ دَب دِتھ ؤنِو یہِ کانٛہہ مقام۔ خٲلی نہٕ ظہوٗر چانہِ کانٛہہ مقام۔ ایمن۔ پرٛٮ۪تھ مکانس پٔتۍ کٲلۍ تھٲے۔ سُہ مانے یاسیٖن۔ حض ؤنِو من نوٗرا، من نوٗرا۔ زَنٮ۪ن روٗدُس بۄٹھٮ۪ن پٮ۪ٹھ تُہۍ آز گٔے۔ ذِکرِ نبی چھُ، اَتھ چھُ وٲجِب احترام کَرُن۔ نبی سٕنٛدِس حضرس، نبی سٕنٛدِس بجرس، نبی سٕنٛدِس شانس چھُ وٲجِب۔ ؤنِو مےٚ سۭتۍ سٲری، مےٚ کوٚر عرض مۄختصر مۄختصر۔ تس معراج۔ پٲرۍ تہٕ بُراق۔ پٲرۍ تہٕ بُراق تہٕ رفرف سوز۔ تس معراج۔ پٲرۍ تہٕ بُراق تہٕ رفرف۔ اوس پیادَے موسیٰ۔ طوٗرس تے کھورُکھ زنگ۔ کھورُکھ زنگ۔ طوٗرس تے کھورُکھ۔ امام زمان علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یِم یِم بُزرگوار زِندٕ چھِ، یِم یِم بُزرگوار سٲنِس یَتھ قومَس منٛز، یِمو پرٛٮ۪تھ لحاظہٕ سٲنِس ادبس یٲری کٔر، چاہے تَتھ منٛز پرٛٲنۍ تِم بُزرگوار، بھلے تِم اَن پَڑھٕے ٲسۍ، مگر سورُے یہِ چھُ تہِ چھُ، یہِ چھُ سورُے تِہُنٛدُے۔ یہِ أسۍ پَران چھُ، یہِ چھُ تِموٕے تھوٚومُت پننہِ تَمہِ معرفت تہٕ پننہِ تَمہِ محبتہٕ سۭتۍ زِندٕ۔ اگر اَسہِ تام چلہِ تہٕ أسۍ کَرو چھَلہٕ سٲرسٕے پیٖنتِس منٛز۔ تہٕ دعویٰ، أسۍ چھِ بَلاے، بَلاے چھَنہٕ، بَلاے آسہٕ تِمَے۔ تِم ٲسۍ تھٮ۪کٕنۍ لایق تہِ، تِم ٲسۍ نَمٕنۍ لایق تہِ، تِم ٲسۍ ہاوٕنۍ باوٕنۍ لایق تہِ۔ تِہنٛدِ ایٖصالِ ثواب باپتھ پٔرِو بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اگر تُہۍ ژھۄپہٕ کٔرِو، بہٕ وٕچھٕ ہا یِم کیٛاہ کرنہِ چھِ آمٕتۍ۔ اورٕے تہٕ یِم۔ اورٕ چھَنہٕ آوازا صحیح یِوان۔ یہِ چھُ، تہِ چھُ بہار چھُ تۄہے۔ تہٕ بہٕ وٕچھِ، ییٚلہِ جناب محمد رسول اللہ معراج کوٚر حالا، بہٕ چھُس یژھان مۄختصر مۄختصر کرُن۔ ییٚلہِ حضرت موسیٰ طورس کھوٚت تہٕ تتہِ کۄس علت ٲس؟ یُتُے یوت کرٕ عرض۔ أسۍ ٲسۍ پرُس 25مہِ تہِ ییٚتۍ، پرٲرِس 25مہِ تہِ ییٚتۍ۔ مگر سٲنِس وۄتھنَس بیٚہنَس فرق آیہِ نہٕ۔ أسۍ گٔے 10 قدم پتھٕے تہٕ برونٛہہ آیہِ نہٕ۔ کمہِ رٔنٛگۍ؟ غیبت رٔنٛگۍ، فسق و فجور رٔنٛگۍ، چُغلۍ کھٮ۪نہٕ رٔنٛگۍ، پرٛتھٕ رٔنٛگۍ، ویڈیو بناونہٕ رٔنٛگۍ، بدنٲمی کرنہٕ رٔنٛگۍ، ہُمہِ رٔنٛگۍ، ییٚمہِ رٔنٛگۍ۔ امہِ سۭتۍ چھُنہٕ قوم ترقی کران، امہِ سۭتۍ چھُ ہمیشہِ قوم سپدان زوال پذیٖر۔ یہِ گژھِ یاد تھاوُن۔ مگر یُس دعویٰ کرِ، میون نبی چھُ محمد رسول اللہ، تُہۍ مہٕ کٔرِو دۄن دۄہن آنکار، آنکار گژھن یِم کرٕنۍ۔ کیٛازِ؟ مےٚ چھےٚ ذرا نا أچھ تیزٕے پہم تۄہہِ نِش۔ دٔپِس تَتھ سۭتۍ گوٚو۔ مےٚ چھُ پانَس یِوان سمجھ، تَتھ چھُنہٕ یِوان۔ بہٕ چھُس گردن پھِران، مےٚ چھُ تَگان بوزُن۔ تُہۍ مہٕ کِہیٖنۍ مہٕ بوٗزِو۔ قرآن کمن تھوٚد، کتاب کمن تھٔز؟ اَسہِ۔ نبی کمن ساروی کھۄتہٕ ٹوٹھ؟ اَسہِ مُسلمانن۔ رہبر کمن جان؟ مُسلمانن۔ دیٖن کمن کٲمل؟ مُسلمانن۔ مذہب کمن میوٗٹھ؟ مُسلمانن۔ سمجھ چھُوا یِوان؟ وتھ کمن اصل؟ مُسلمانن۔ ہلاکت نِش کۄس وتھ رٹان تہٕ مُسلمانن۔ مگر دوستدارو، وۄنۍ ییٚلہِ قلوٗمس پٮ۪ٹھ سٲرسٕے نظر ترٛاوو، ساروی کھۄتہٕ پتھ کُس؟ مُسلمان۔ کیٛازِ؟ برونٛہہ اوس پٮ۪وان آیت اللہ خامنہ ای، آیت اللہ خوئی، آیت اللہ گُلپایگانیَس نَمُن۔ وۄنۍ چھَنہٕ مجبوٗری، وۄنۍ چھُ پرٛٮ۪تھ أکِس گَرَس منٛز اَکھ اَکھ مُجتہد۔ وۄنۍ چھَنہٕ تقلیٖد نیٚبرٕچ کَرنٕچ ضروٗرت، وۄنۍ ہیٚکہِ اِنسان کٔرِتھ تقلیٖد گَرے، وۄنۍ چھَنہٕ پریشٲنی۔ یاد گژھِ تھاوُن دوستدارو، یاد تھٲیِو، یہِ چھُ 25م۔ 10 ؤری، 15 ؤری گٔژھِتھ وَنان یِم عزیٖز، یِم جوان میٲنۍ، یِم بٲے میٲنۍ۔ یوٗتاہ یوٗتاہ تہِ دٲیرَس، یوٗتاہ یوٗتاہ تہِ اِمام حُسینِس دٲیرَس سۭتۍ چھیڑ چھاڑ گژھِ، یوٗتاہ یوٗتاہ تہِ یِمن عارفن تہٕ یِمن ذاکریٖن حضراتن سۭتۍ چھیڑ چھاڑ گژھِ، یوٗتاہ یوٗتاہ تہِ وٲعظن تہٕ مُفکرن چھیڑ چھاڑ گژھِ، عٲلمن یِن کِلپہٕ بناونہٕ، بڑٮ۪ن بڑٮ۪ن صاحبِ ممبرن یِن کِلپہٕ بناونہٕ۔ یہِ گژھِ یاد تھاوُن، ناو مِٹہِ تٔمۍ سُنٛدُے، یُس یہِ یژھان آسہِ فتنہٕ تہٕ فساد تُلُن۔ ناو کُہُنٛد روزِ؟ ناو روزِ بس تٔمِس اِنسان سُنٛد۔ کل من علیہا فان و یبقی وجہ ربک ذوالجلال والاکرام۔ سورُے گژھِ فان۔ یِہوٚے چھےٚ سۄ آیہِ یۄس مےٚ پٔتمہِ لٹہِ عرض کرے تہٕ خواجہ نٮ۪ٹہٕ۔ سورُے گژھِ فان۔ پروردگار ونان، تمام گژھِ فان، اما میون بُتھ روزِ موٗجوٗد۔ بُتھ چھُنہٕ مُراد خۄدایَس چھُ بُتھ، بُتھ روزِ تٔمۍ سٕے اِنسان سُنٛد موٗجوٗد۔ أچھ روزن تٔمۍ سٕے اِنسان سٕنٛز موٗجوٗد، ییٚمۍ اِنسانن غلط وُچھ گژھان تہٕ مگر أچھ تھایہِ کھوٗلِتھ۔ تٔمِس کوٚرُن تنبیہ کوٚرُن، تٔمِس بنیو ستار۔ اَتھٕ روزن تِہنٛدی محفوٗظ، یِمو اَتھو سۭتۍ اِنسان أکِس اکار بکار آمُت۔ سمجھ چھا یِوان؟ وۄنۍ چھُ دود اَسہِ اوٚنٛگجن۔ وۄنۍ کریو مےٚ پنٕنۍ کِنۍ پرٛٮ۪تھ ڈاکٹرس کریو مےٚ فون، اَتھ چھا حض علاج کینٛہہ؟ دوٚپُن، پرٛٮ۪تھ دٲدِس چھُ علاج، فیس بُک کِس تَتھ اوٚنٛگجہِ چھُنہٕ علاج، یہِ حض چھُ دود نویومُت۔ سٲنۍ رہبرن تہِ وَنیو پرُس، پرُس نہٕ کینٛہہ، پرٲرِس وَنین، 3 ؤرین کٔرِو فیس بُک بنٛد۔ آز ییٚلہِ دٲیرس منٛز وسو، آز گوٚو رہبر کے فرمان پر جان بھی۔ ییٚمہِ ساتہٕ تٔمۍ یہِ ووٚن، 3 ؤرین کٔرِو بنٛد، تَمہِ ساتہٕ اوس نہٕ جان بھی قربان ہے۔ کیٛازِ؟ تَمہِ ساتہٕ اوس مےٚ من پسنٛد۔ ہے، ژےٚ کیٛازِ کوٚرُتھ نہٕ بنٛد؟ ہے، مےٚ ٲسۍ 300 ترٛٲوِتھ، پی ایف ترٛوومُت۔ یہِ گژھِ 300 ضایع۔ نہ، امرِ مسلم گوٚو، ییٚلہِ یاد تھٲیِو، ییٚلہِ سُہ جناب امر کرِ، اتھ چھُنہٕ چوٗں چرا، اتھ ہیٚکہِ نہٕ ڈٲلِتھ وٲلِتھ۔ وۄنۍ گوٚو، أسۍ چھِ پننہِ حساب، دیٖن بنوو اَسہِ پننہِ من پسنٛد حساب، ییٚمِس یِتھ پٲٹھۍ تگان چھُ اتھ رز کرٕنۍ، سُہ چھُ تتھ رز۔ وۄنۍ کیٛازِ چھِو تُہۍ کران پرٛٮ۪تھ کُنہِ آنکار؟ تۄہہِ چھُو واتان کانٛہہ شے، فلٲنۍ جایہِ گوٚو یِتھ پٲٹھۍ، حٲجی صٲبَس بَنوو کِلِپ، روٗلہ صٲبَس بَنوو، آغا سید حسن صٲبَس بَنوو، ہُمِس بَنوو، کِلِپ بَنوو۔ یہِ نا چھُو نہٕ تۄہہِ خطا؟ حضرت موسیٰ کھوٚت طوٗرَس، حضرت ہارونَس ووٚنُن، دوٚپُس، "أچھو، ییٚتہِ حض چھِ کار حوالہٕ، ییٚتہِ حض چھِ کار حوالہٕ۔ اَتہِ حض تھٲوۍزِ رٲچھا وٲچھا کٔرِتھ۔" ییٚلہِ واپَس ژَتجی دۄہہِ ریٚتۍ آو، اَتہِ وُچھُن اُلٹَے کار گوٚمُت۔ حضرت ہارونَس ووٚنُن، "ہے، ییٚتہِ کیٛاہ دٔلیٖل ہے؟" عرض کوٚرُن، "بایا، بہٕ ہا وَنَے ژےٚ سورُے، مگر مےٚ دِ مۄہلت۔" دوٚپنَس، "ہے، ییٚتہِ ٲسۍ غریٖب تماشا، اَتہِ کیٛاہ اوس؟" اَتہِ اوس قومن، یِم ٲسۍ نَمان گایہِ، یِمو ٲس گاو بنٲومٕژ خۄدا۔ یِمن یہِ خۄش اوس گژھان، تہِ ٲسۍ کران۔ دوٚپنس، یتھ کیٛاہ دٔلیٖلہ گٔیہِ؟ دوٚپنس، یِمن چھُنہٕ شعوٗر وُنہِ بیدار۔ یعنی یِمو کوٚر فٲصلہٕ، گاو چھےٚ خۄدا بناوٕنۍ، یِمو بنٲو۔ یِمن کیٛاہ کرِ چون تبلیغ؟ یِمن کیٛاہ کرِ چون وعظ؟ نتہٕ ییٚمِس وننہٕ یی، یا رسول اللہ، انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ سراجا منیرا۔ یا رسول اللہ، ژٕ چھُکھ بشارت دِنہٕ وول تہِ، ژٕ چھُکھ کھوژناون وول تہِ، یُتُے یوت نہٕ فقط کینٛہہ، ژٕے یوت چھُکھ سُہ یُس ہمیشہِ دزوُن ژونٛگ چھُ، یُس نہٕ زٕہٕنۍ ژھٮ۪تہٕ گژھِ، بلکہِ ییٚمِچ جوت ہمیشہِ ذرس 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 روزِ روشن۔ اللهم صل على محمد وآل محمد۔ یوٚتام نہٕ شعوٗر بیدار گژھِ، یوٚتام نہٕ عقل بیدار گژھِ، توٚتام اَندِ نہٕ۔ تۄہہِ چھُ سمجھ یِوان؟ ذلیل لوگوں کے گلے میں ڈالنا، ذلیل لوگوں کے گلے میں ڈالنا، لعنت کے ہار باقی ہیں۔ ذلیل لوگوں کے گلے میں ڈالنا، لعنت کے ہار باقی ہیں۔ یزید مر گیا مگر اس کے رشتہ دار باقی ہیں۔ صلوات۔ اللهم صل على محمد۔ وۄنۍ فرموو صحیح، یزید کٔژ ٲسۍ؟ اکھ۔ کتہِ؟ اوس سا تتہِ؟ وُنیُک تام چھا تٔمۍ سٕے لعنت وسان؟ چھا سا وسان؟ لعنت اللہ علی القوم الکاذبین۔ یِم تٔمِس سپورٹ کران، تِمن تہِ چھِ ہیٚرِ پھۄتہِ پھۄتہِ۔ وۄنۍ چھُ تٔمِس پانس تام، یُس وۄنۍ اتھ پانس دوٗر رٹہِ، سُہ بچہِ۔ آ، یُس وۄنۍ یہِ نہٕ ہُہ، یہِ نہٕ، بہٕ وارٕ وارٕ تھٲیِو۔ محرمس کٔر اَسہِ نیت، وۄنۍ کھیوٚو اَسہِ زٔمیٖن، تہٕ ژتجی تام واتو تہٕ سُہ حصہٕ گژھِ معاف۔ بیٚیہِ ہٕنٛدِس حصس پٮ۪ٹھ کوٚر اَسہِ حج تہٕ زیارت۔ پٕنٛژٕہمہِ ترٛاوو ٹاس جورا، بیٚیہِ متھو خاک تہٕ سُہ گژھِ۔ اگر یہِ دیٖن چھُ، اگر یِم لوٗکھ تَتہِ آسن، واللہ، واللہ، بخدا بارس، پتہٕ ژانن مےٚ تہِ تَتھ جنتس منٛز۔ بہٕ گنٛڈٕ تَتھ کھۄڈ پٮ۪ٹھَے گنٛڈٕ بہٕ تَتھ سٲرسٕے۔ بہٕ دَپَس، یہِ جنت گوٚو یِمنٕے مُبارک، اَسہِ چھُنہٕ یہِ جنت۔ پروردگار چھُ واضح کران، پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ کٲنٛسہِ یِیہِ بخشنہٕ، مگر الا نہٕ تٔمِس، ییٚمۍ حق کھیوٚمُت آسہِ۔ چاہے ذاکرن آسن ذاکرس 10 منٹ کھیٚمٕتۍ، أمِس تہِ یی نہٕ ترٛاونہٕ کینٛہہ۔ چاہے وٲعظن آسن بیٚکِس بۄنمِس کھَش کوٚرمُت، أمِس تہِ یی نہٕ بخشنہٕ، کٲنٛسے یی نہٕ بخشنہٕ، الا دوزارُک۔ یوٚتام شہادت کِس، یعنی یِہنٛدٮ۪ن عہدن پٮ۪ٹھ فٲیِز گژھن۔ امام حسین چھُ ونان، شبِ عاشورا تمامن نیٖرِو۔ أڑۍ چھِ کران فخر، أسۍ گژھو شہیٖد۔ امام حسین ووٚنُکھ، بہٕ دِمو تۄہہِ، بہٕ دِمو تۄہہِ بشارت، تُہۍ چھِو انشاءاللہ رستگار، مگر أکِس شرطس پٮ۪ٹھ، اگر نہٕ تۄہہِ شانن پٮ۪ٹھ کٲنٛسہِ ہُنٛد حق پگاہ بنایہِ۔ تمن دٔپِو، اَسہِ نہ حظ تٔر نہٕ کتھ فِکرِ، بیٚیہِ تَیو تہِ نہٕ تۄہہِ، کیٛازِ أسۍ ما چھِ کتھ سمجھنہٕ خٲطرٕ یِوان، أسۍ چھِ کتھ یِوان بازرس پھٔہلاونہٕ خٲطرٕ۔ امام حسینس چھِ زارٕ پار کران تمام اصحاب، أسۍ وندوے زُو، دوٚپنکھ، ؤنِو زُو، تۄہی غمخار کتہِ بنن مےٚ؟ ہُمو کوٚر عرض، نہ حظ، اَسہِ یی غمخار حظ بننَے، مگر ژےٚ ہیوٗ امامہ بنہِ نہٕ۔ دوٚپنکھ، بہٕ نِمو لفظن پٮ۪ٹھ سۭتۍ تۄہہِ، تُہۍ گٔژھِو شہیٖد۔ یہِ نہ شہیٖد گٔژھِو، مگر کٲنٛسہِ ہُنٛد حق آسیو بگردن۔ یہِ شہادت نہ چھُنہٕ سۄ مرتبہٕ تھاوان۔ گۄڈٕ گوٚو والُن سُہ حق۔ سمجھ آوٕ؟ یہِ گوٚو امام۔ پٔرِو صلوات حظ۔ اللهم صل على محمد وآل محمد۔ یہِ اوٚڑ تُمبال پٔرِو تہٕ أتی کرو دعا۔ ییٚمِس ییٚمِس تہِ امام حسینُن لول، ییٚمِس ییٚمِس تہِ رسول رحمتس سۭتۍ عقیدت چھےٚ، پرٛٮ۪تھ کانٛہہ وَنہِ حضرتن سرفرازن، حضرتن سرف، پٔتمٮ۪ن تہِ، ہُمن تہِ، یِمن تہِ، دٲرِ وٲلۍ ہِوۍ بِچٲرۍ، وَننہٕ یِمن چھُ کانٛہہ کیٛاہ کران۔ حضرتن سرف کوٚر تِتھے سیرِ عالم والا حضرتن۔ نالین سان۔ آیہِ قرآن کِتاب سوزنہٕ، یۄس ٲخری کِتاب چھِ، مگر نبیَس دِتُکھ اَتھ انعام تہِ اَصٕل۔ گاہے زٲلہس گرٕ، گاہے زولہس بار۔ کُنہِ کوٗر ٲسٕس پتھ کُن، تٔمِس پھُٹرووُکھ پالو۔ اَصٕل دِژ تَتھ محنت، اَصٕل موٚزوٗریا دِژ تَتھ، اَصٕل موٚزوٗریا دِژ تَتھ۔ دوستدارو، یہِ خصوٗصیت چھےٚ صرف جانورن۔ اگر 3 دۄہن، 5 دۄہن جانور رچھوُن، تِمن چھُ توٚتام یہِ خٲر روزان یاد، یوٚتام ییٚمہِ دُنیا نیران۔ اِنسانس نہٕ کینٛہہ۔ اِنسانس اَکہِ اَتھٕ کَرُس خٲر، بیٚیہِ اَتھٕ کَرِ یہِ واپس۔ یہِ چھُنہٕ ییٚتہِ کینٛہہ، یہِ چھُ کربلاہَس منٛز وُچھمُت۔ یہِ کَتہِ وُچھ؟ یہِ وُچھ خیمہٕ زالنہٕ وِزِ۔ وۄنۍ کیٛاہ کَرٕ وارٕ؟ آز چھُ تٔمِس جناب سُنٛد یومِ شہادت، ییٚمۍ پانے ووٚن بابس۔ اَمہِ کھۄتہٕ کیٛاہ چھُ أمِس شیعس؟ اَمہِ کھۄتہٕ کیٛاہ چھُ أمِس مُسلمانس؟ اَمہِ کھۄتہٕ کیٛاہ چھُ أمِس سُنی بٲیِس؟ أمِس یی برونٛہہ کُن آب اَننہٕ، أمِس یی برونٛہہ کُن آبہٕ کۄل تھاونہٕ، أمِس یی نِنہٕ ناگس پٮ۪ٹھ، چشمس پٮ۪ٹھ۔ مگر أمِس چھُ برداش گژھان آب تُلُن، وضوٗ کرُن۔ دوستدارو، رٮ۪وایت چھےٚ، امام زین العابدینن کوٚر نہٕ زانٛہہ آبہٕ سۭتۍ وضوٗ، بلکہِ ییٚلہِ آب برونٛہہ کُن واتہِ ہے، تیوٗتاہ اوس ودان، تیوٗتاہ اوس ودان۔ او جوانو، کیٛاہ پتہ زندگی ہُنٛد ٲخری کُن تۄہہِ۔ پتہٕ کٔرِو خۄدا بٮ۪مارِ کربلا۔ ؤریَس چھِ آسان أسۍ منٛگان خۄدایا بٮ۪مارَن شفا۔ آز چھُنہ سُہ بٮ۪مار ییٚمہِ دُنیا گوٚمُت۔ تُہۍ کِتھ پٲٹھۍ ہیٚکِو فریاد أمِس بٮ۪مارِ کربلا؟ ییٚلہِ آب ٲسِس اَنان، پتہٕ اوس امام زین العابدین ذرا نہ ٹھوٗنٛچ اوس تَتھ دِوان پتھ۔ عرض ٲسۍ کران، آغا، کیٛاہ حظ آو؟ عرض کیٛاہ ٲسۍ کران، آغا، کر حظ وضوٗ؟ دوٚپنَس، بہٕ چَمہٕ آب۔ او، بہٕ چَمہٕ آب۔ ہے، بہٕ چَمہٕ آب۔ بہٕ چَمہٕ آب۔ سبحان اللہ۔ یہِ پٲٹھۍ تَرِ فِکرِ آبَس کیٛازِ اوس یہِ کران؟ یہِ تَرِ فِکرِ، ؤلِو شام گژھو۔ ؤلِو گژھو شام۔ دُکانَن پٮ۪ٹھ چھِ لوٗکھ أتھۍ منٛز۔ رٲوی چھُ أکِس دُکانَس پٮ۪ٹھ، بس، أتی ترٛاو مجلس، زیادٕ چھُنہٕ پَتہٕ۔ یوٗتاہ یوٗتاہ مےٚ وُچھ پٔتمہِ اَکہِ دۄیہِ ؤری پٮ۪ٹھٕ، یوٗتاہ یوٗتاہ مےٚ دَکہٕ لوٚگ، تیوٗتاہ تیوٗتاہ کوٚر مےٚ حضرت زہران زیادٕ آلو۔ امام زین العابدینن ژھونٛڈُس بہٕ۔ دوٚپُن، ہتا چانہِ سۭتۍ چھُ وَدان 10، متا روز تہٕ پَتھ۔ وَلے، وَلا اَتھ أنٛزرایہِ پگاہ میٛٲنۍ بٔڑۍ دِل پگاہ پانَے۔ وَلہٕ ژٕ یہِ تہٕ وَدناو۔ شامَس منٛز چھِ تمام دُکاندار۔ رٲوی چھُکھ دَپان، دوٚپنَس، بیٖڑ کیٛازِ؟ أتھۍ منٛز گٔے دُکان بنٛد، چھَکھ لٔج۔ رٲوی چھُکھ وَنان، دٔلیٖل کیٛاہ گٔے؟ دوٚپمَس، ژےٚ چھے نا پَے؟ دوٚپنَس، نہ۔ دوٚپنَس، یَپٲرۍ نیرِ اِمام حُسین بٮ۪مار۔ جوانو، مۄختصر کَرٕ وَنان۔ نہ وَدان وَدان یِتھ پٲٹھۍ۔ ہے، یَپٲرۍ ہا نیرِ بٮ۪مارِ کربلا۔ یَپٲرۍ نیرِ ژوٗرِم اِمام۔ یہِ چھُکھ وَنان رٲوی، تُہُنٛد اِمامَن چھا ماز کھیوٚن بنٛد کوٚرمُت؟ دوٚپنَس، نہ۔ دوٚپنَس، تیٚلہِ؟ دوٚپنَس، کینٛہہ، ژٕ وٕچھ پانَے، ژٕ پرٛار ییٚتی۔ تانۍ گوٚو ساتھا، درٛاو امام زین العابدین بازار مٔنٛزۍ۔ پرٛٮ۪تھ دُکاندار چھُ وٕچھان، نیران، وۄٹھ چھُ ترٛاوان۔ ووت أکِس دُکاندارَس نِش، أمِس وٕچھِن کَٹہٕ کَلہٕ ہِر آویزان۔ اوترٕ ماریو جوانو، جوانو، سارنٕے دعویٰ چھُ امام زین العابدین۔ اگر فِکرِ توٚرُو، اکھ باٹھ اکھ دٔلیو، یہِ سوزو ژوٗرمِس اِمامَس۔ ییٚلہِ برونٛہہ کُن ووت، نظرا ترٛٲوٕن أمِس پُجَس کُن۔ آلو کوٚرنَس، اے پُجا، اے پُجا، اے پُجا، مےٚ وَن تہٕ صرف أکِس کَتھِ وَن تَم جواب۔ عرض کوٚرُن، آگہٕ میٛانہِ، بہٕ حظ لَگَے بَلاے۔ اے بہٕ حظ وَنَے دربار۔ مےٚ وَن حظ، مےٚ کیٛاہ حُکُم چھُ؟ دوٚپنَس، ییٚلہِ حظ یہِ مول تھوٚو، ییٚلہِ حظ یہِ زبان تھوٚو، ییٚلہِ حظ زبان تھوٚو۔ ییٚلہِ حظ یہِ زبان کوٚرتھن، آ پُجا، أمِس دِژ تھپھ مارنہٕ۔ او جوانو، او ژےٚ دِیِو جملہٕ وننہٕ بہٕ لگو بلاے۔ او بابا کر زُوے۔ مےٚ چھُ یقیٖن واللہ، یُس جوانا ودنہِ آمُت، یُس ریش سفیدا ودنہِ آمُت، کینٛہہ نہ روزِ سۭتۍ۔ دوٚپنَس، تۄہہِ بوٗزوٕ نا سُہ صدا؟ تۄہہِ بوٗزوٕ نا سُہ صدا؟ عرض کوٚرُن، آ، یہِ کَتہِ بوٗز؟ دوٚپنَس، قتل گوہُک صدا بوٗز۔ قتل گوہُک صدا بوٗزُم۔ ییٚمہِ ساتہٕ صدا گوٚو، مات غریب، مات شہید، مات مظلوم، آ، یہِ غریب آو موٗد، یہِ مظلوم آو مارنہٕ۔ آ، چھُنا کانٛہہ، یا قوم اسمونی شربة من الماء۔ آ، چھُنا کانٛہہ یُس امام حسینس مرنٕچ ترٛیش چایہِ؟ امام حسین کٔرنو یہِ ودُن۔ اما ظلمِ شام پھران چھُم گژھان منٛگنہِ۔ ظلمِ شام پھران چھُم گژھان منٛگنہِ۔ شامٕکۍ سفرا۔ کِہیٖنۍ نا ؤنۍ۔ یہِ ما وَنان مےٚ؟ گوٚبرا۔ امام زین العابدین سٕنٛدۍ مارسن۔ ییٚلہِ جناب زینب مجبوٗر گٔے، أتی ترٛاو مجبوٗر۔ ییٚمِس نہٕ بایَن تہِ واو واتہِ نہٕ کینٛہہ۔